السلام علیکم دوستو، مےٚ چھِ اُمید تُہۍ ٲسِو سٲری ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ یَتھ ویٖڈیوَس منٛز کَرو أسۍ أکِس وایرل ویٖڈیو کلپہِ مُتعلِق کَتھ، یُس زَن وٕنکیٚس زُڈوٗر میٖر بازار اننت ناگ پٮ۪ٹھ چھِ برونٛٹھ کُن آمٕژ۔ دوستو، بیٚیہِ تہِ آسہٕ وٕنکیٚس واریاہ زیادٕ ویٖڈیو کلپہٕ برونٛٹھ کُن آمژٕ۔ تۄہہِ آسِوٕ پَیی کہِ پٔتمیو دۄیو دۄہو پٮ۪ٹھ ووت کنٹِنیوٗ سانہِ کٔشیٖرِ منٛز روٗد پٮ۪وان۔ تہٕ اگر أسۍ کَتھ کَرو، تۄہہِ آسِوٕ پَیی کہِ اگر گُجِرۍ چھِ سانہِ کٔشیٖرِ منٛز یِوان، تِم چھِ آڑَس نزدیٖک بیٚہوان، تَمہِ پَتہٕ تَتٮ۪س پَنُن ٹٮ۪نٛٹ بَناوان تہٕ راتَس روزان تِم تٔتی۔ دوستو، اَتہِ کیٛاہ چھِ کٲم گٔمٕژ؟ اَتہِ چھِ واریاہ زیادٕ آب گوٚمُت جمع، یُس زَن یِم گُجِرۍ ٹٮ۪نٛٹ چھِ آسان، تِم چھِ آبَن نِمٕتۍ پانَس سۭتۍ تہِ، تِہُنٛد بِستَر وِستَر تہِ۔ گۄڈٕ ترٛٲیِو تُہۍ یَتھ ویٖڈیو کلِپ پٮ۪ٹھ نظر، تَمہِ پَتہٕ کَرو أسۍ برونٛٹھ کُن کَتھ۔ ہُمہِ سایڈٕ یِم گرٕ چھِنہ بٔنمہِ سایڈٕ۔ نَبہٕ چھا بٔرِتھ دُکاندار؟ تَمیُک اوس سورُے سورُے ووٚتھ نٮ۪بر۔ اَہَن۔ اَدٕ کیٛاہ؟ وَلان وَلان۔ وٕچھِو تُہۍ ویٖڈیو کلِپ، یہِ چھُ واریاہ بٔڑ ویٖڈیو کلِپ، لیکِن ییٚتِس ہٮ۪کَن نہٕ بہٕ یہِ فُل ویٖڈیو کلِپ پٕلے کٔرِتھ کِہیٖنۍ تہِ۔ دوستو، پنٛنٮ۪ن ایریاہَن ہُنٛد اَپڈیٹ دیٖزیو ضروٗر۔ دوستو، بیٚیہِ چھِ یہِ تہِ یِوان وَننہٕ کہِ اگر دۄن دۄہَن کنٹِنیوٗسلی یِتھَے کٲٹھۍ روٗد پیوٚو تہٕ تیٚلہِ آسہِ واریاہَن جایَن خطرٕ کہِ ییٚتہِ زَن آب گژھِ واریاہ زیادٕ جمع۔ باقٕے تُہُنٛد کیٛاہ چھُ اَتھ بارَس منٛز وَنُن، کومٮ۪نٛٹ باکسَس منٛز ؤنۍزیو ضروٗر۔ یہِ ویٖڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شِیَر، بیٚیہِ اگر چَنلہِ پٮ۪ٹھ چھِ نٔے، چَنَل کٔرۍزیو ضروٗر سَبسکرٛایب۔ باقٕے مِلو نٔیِس ویٖڈیوَس منٛز، توٚتَس تام دِیِو اِجازت، اللہ حافظ۔